اکھ چھُ وَنان اکھ کَتھ، بیٛاکھ چھُ وَنان بیٛاکھ کَتھ۔ یہِ چیٖز سمجھُن چھُ أکِس مُسلمانَس ضروٗری۔ یہِ کیٛازِ گژھان؟ نمبر 1 چھُ اَسہِ نِش یہِ اصوٗل، یہِ کَتھ گژھِ آسٕنۍ واضح اَسہِ نِش کہِ دیٖنَس منٛز یُس عقیٖدٕ أکِس مُسلمان سٕنٛز گۄڈٕنِچ ذِمہٕ دٲری چھِ، اَتھ منٛز اختلافٕچ گُنجٲیِش چھَنہٕ کِہیٖنۍ۔ سمجھ آو حظ؟ وۄنۍ مثال ٲس، آز اوس محرم، پگاہ آسہِ صفر، ترٛیٚیمِس رٮ۪تس منٛز کیٛاہ آسہِ؟ ربیع الاول۔ ربیع الاولس منٛز کیٛاہ چھُ گژھان ییٚتہِ؟ سٲنۍ مُسلمان بٲے چھِ عیٖدِ میٖلاد مناوان، چھِنہٕ حظ؟ اتھ ما ونو کہِ یہِ چھُ اکھ فریٖق ونان جٲیز تہٕ بیٛاکھ فریٖق ناجٲیز؟ یہِ چھُنہٕ اختلاف، یہِ گوٚو خلاف۔ فرموو رسول کریم صلی اللہ علیہ وسلم، "ستفترق امتی"، میٲنۍ اُمت گژھِ مفترق۔ اختلاف نہٕ کینٛہہ، بلکہِ یہِ گوٚو خلاف، یہِ گوٚو افتراق۔ افتراقس تہٕ اختلافس منٛز چھےٚ فرق۔ اختلاف چھُ آسان دلیل پٮ۪ٹھ مبنی، افتراق چھُ آسان کُنہِ ساتہٕ خواہشن، مثلاً میٲنۍ مرضی چھِ یہِ، کیٛاہ سا گٔے، مےٚ چھِ مرضی یہِ، بہٕ مانہٕ نہٕ یہِ۔ اختلاف ہیٚکہِ رایہِ منٛز ٲسِتھ، اختلاف ہیٚکہِ، خلاف ہیٚکہِ شخصس سۭتۍ ٲسِتھ، بہٕ مانہٕ نہٕ أمِس کِہیٖنۍ۔ عقیٖدٕ کٮ۪ن مسلن منٛز یِم اَسہِ عقیٖدٕ پَزِ تھاوُن، تَتھ منٛز چھُنہٕ اختلاف شوٗبان کینٛہہ اور نہ چھُ اِجازت یِوان۔ مطلب، تُہۍ چھِو وٕچھان، وۄنۍ چھا کِنہٕ نہٕ؟ چھا اکھ فریٖق دَپان عیٖد میٖلاد مَناوُن چھُنہٕ جٲیِز کِہیٖنۍ، بیٛاکھ کیٛاہ وَنان؟ مَناوُن۔ اَتھ کیٛاہ وَنو؟ یہِ چھُنہٕ اختلاف، یہِ چھُ خلاف اور یہِ چھُ افتراق۔ کیٛازِ یَتھ چیٖزَس پٮ۪ٹھ رسول کریم صلی اللہ علیہ وسلم ٲسۍ، تابعین ٲسۍ، صحابہٕ ٲسۍ، تابعین ٲسۍ، اتباع التابعین ٲسۍ، قرون مفضلٕکۍ مسلمان ٲسۍ، یہِ کَتھ درٛاو؟ یہِ عیٖد میٖلاد کَتھ درٛاو؟ یہِ درٛاو نبی سٕنٛدِس ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ تقریباً 600۔ 600 ؤرین تام ٲس نہٕ اَمِچ کانٛہہ نِشان۔ گوٚو، ییٚمہِ اِنسانن وۄنۍ یہِ ایٖجاد کوٚر، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کوٚر افتراق، تٔمۍ کوٚر نہٕ اختلاف کینٛہہ۔ مگر أتھۍ مُقابل وٕچھِو تُہۍ، نٮ۪ماز چھِ أسۍ پران، چھِنہ پران؟ روزدر، زکوٰۃ، حجس منٛز، یِمن منٛز چھِو تُہۍ وٕچھان کُنہِ قٕسمُک اختلاف؟ یِمن منٛز چھِو تُہۍ کُنہِ قٕسمُک اختلاف وٕچھان؟ سُہ تہِ چھُ سمجھُن ضروٗری۔ بہٕ کرٕ بیٚیہِ اعادٕ۔ اختلاف ہیٚکیٛاہ گٔژھِتھ لُکن منٛز کِنہٕ نہ؟ جواب ؤنِو حظ۔ گژھیٛا؟ یہِ چھُ فطری ضروٗرت، یہِ چھُ فطری چیٖز۔ مگر اختلاف ییٚمہِ ساتہٕ افتراقس تام واتہِ، خلافس تام واتہِ، تیٚلہِ چھُ شریعت دپان کہِ یہِ مہ کٔرِو۔ دوٚیِم چیٖز، یِم اعتقادٕکۍ مسٲیِل چھِ، تِمن منٛز شُبہ اختلاف، تِمن منٛز کیٛاہ وَنو؟ یہِ چھُ افتراق۔ وۄنۍ یِمن چیٖزن منٛز اختلاف چھُ، تِم کٕم چھِ؟ تِم چھِ فقہی مسائل۔ یہِ گژھِ گۄڈٕ سمجھ یُن حظ۔ کیٛازِ اگر کانٛہہ تۄہہِ وَنِوٕ کہِ ہے، پتہٕ پٮ۪ٹھے آو اختلاف چلان، تُہۍ کیٛاہ ؤنِو؟ اہن حظ، اختلاف آو چلان، اتھ چھُنہٕ حرج کینٛہہ۔ صحابن تہِ گوٚو اختلاف، صحابن گوٚو اختلاف، صحابن تہِ گوٚو اختلاف، مگر افتراق گوٚو نہٕ کینٛہہ۔ یُس عقیٖدٕکۍ مسٲیِل چھِ، مثلاً عیٖد میٖلاد وغیرہ چھُ، یِم چھِ عقیٖدٕکۍ مسٲیِل۔ یِمن منٛز چھُنہٕ اختلاف کینٛہہ، بلکہِ یِمن منٛز چھُ افتراق۔ یہِ چھُ اسلامس منٛز ناقابل قبول۔ کیٛازِ امِچ بُنیاد چھِ کتھ پٮ۪ٹھ؟ یہِ چھِنہٕ دلیٖل پٮ۪ٹھ کینٛہہ۔ یُس چیٖز نہٕ اپنو رسول کریم، یُس چیٖز نہٕ اپنو صحابہٕ، یُس چیٖز نہٕ اپنو تابعین، یُس چیٖز نہٕ تبع تابعین اپنو، یُس نہٕ قرون مفضلہ یِم تمہِ پتہٕ مسلمان آیہِ، یِم ساروی کھۄتہٕ نزدیٖک ٲسۍ، تِکیٛازِ رسول کریم صلی اللہ علیہ وسلم فرموو، "خیر القرون قرنی"، بہترین لُکھ کٕم چھِ؟ یِم مےٚ سۭتۍ چھِ، صحابہٕ۔ "ثم الذین یلونہم"، پتہٕ کٕم؟ تابعین۔ "ثم الذین یلونہم"، پتہٕ کٕم؟ تبع تابعین۔ اور یہِ سلسلہٕ روزِ چلان۔ یُس دۄہ ژٕ آز گُزورُتھ، پگہُک دۄہ آسہِ نہٕ ییٚمہِ کھۄتہٕ بہتر کینٛہہ، برا ہوگا۔ یہِ سلسلہٕ چلہِ یوٚتَتھ تام قیامت گژھِ قٲیِم۔ اور قیامت کٕمن لُکن پٮ۪ٹھ گژھِ قٲیِم؟ فرموو رسول کریم، "اولئک شرار الخلق"۔ قیامت گژھِ قٲیِم کٕمن لُکن پٮ۪ٹھ؟ یِم دُنیہٕکۍ بدتریٖن اِنسان آسان، ساروی کھۄتہٕ شریٖر اِنسان آسان۔ وۄنۍ یُس پٔتِم ؤری اوس، نوٚو ؤری آسہِ تَمہِ کھۄتہٕ بہتر، بلکہِ یہِ چلہِ سلسلہٕ دۄہے۔ بہرحال، اگر کانٛہہ اِنسان وَنہِ کہِ اَتھ منٛز چھُ اختلاف، یہِ چھُنہٕ قابلِ قبوٗل، کیٛازِ؟ اَتھ کیٛاہ وَنو أسۍ؟ یہِ چھُ افتراء۔ وۄنۍ چھُ سوال سپدان پٲدٕ کہِ تیٚلہِ کیٛازِ یِمن فقہی مسلن منٛز اختلاف؟ اکھ چھُ کران اَکہِ طریٖقہٕ، بیٛاکھ چھُ کران بیٚیہِ طریٖقہٕ۔ یہِ چھِ ضروٗرت زاننٕچ۔ اور یتھ مجلس منٛز کرو أسۍ بیان کہِ یِم اختلاف، اَمِکۍ اسباب کیٛاہ چھِ۔ اَمہِ اختلافٕکۍ اسباب چھِ واریاہ زیادٕ، لاتعداد چھِ اسباب، مگر چونکہ یہِ مجلس چھِ مختصر، اوٚڑ گھنٹہٕ، گھنٹہٕ آسہِ، ییٚتِس کرو أسۍ اہم اسباب بیان۔ اور اگر کٲنٛسہِ اِنسانس اتھ منٛز آسہِ مزید علم حٲصِل کرُن، سُہ گژھِ پرُن کتاب رفع الملام عن الائمة الاعلام۔ یہِ چھِ علامہ ابن القیم کتاب لیچھمٕژ، رفع الملام عن الائمة الاعلام۔ ییٚمہِ دُنیہٕکۍ امام ٲسۍ، سٲنۍ عٲلم ٲسۍ، تِمن اگر کُنہِ قٕسمٕچ کانٛہہ اجتہٲدی غلطی گٔے، تتھ پٔتۍ کِنۍ کیٛاہ اوس سبب؟ تِکیٛازِ یِم یتھ دُنیاہس منٛز سٲنۍ یِم علماء آیہِ، فقہا آیہِ، سٲنۍ امام آیہِ، گۄڈٕنیتھ پزِ أکِس مُسلمانس یہِ اعتقاد تھاوُن کہِ نبیَس بغٲر چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانس مُمکِن تٔمِس ہیٚکہِ غلطی گٔژھِتھ۔ ہیٚکہِ حض گٔژھِتھ؟ نبیَس بغٲر چھا کانٛہہ معصوم؟ کٕہٕنۍ چھُنہٕ۔ امام مالک رحمۃ اللہ علیہ ٲسۍ مسجد نبویس منٛز دِوان درس۔ یہِ اوس ژورو امامو منٛز اکھ امام۔ اَتی ٲسۍ فرماوان، "کل یؤخذ بقوله ویرد۔" پرٛٮ۪تھ کٲنٛسہِ اِنسان سُنٛد کلام ہٮ۪کو أسۍ رٔٹِتھ تہِ تہٕ رد تہِ کٔرِتھ۔ "الا صاحب هذا القبر۔" اشارٕ ٲسۍ کران کُکُن؟ قبرِ مبارکس کُن۔ مسجد نبویس منٛز بِہِتھ ٲسۍ کران کتھ اشارٕ، "الا صاحب هذا القبر۔" مگر یہِ صاحبِ قبر، أمۍ سُنٛد کلام ہیٚکہِ نہٕ کٕہٕنۍ تہِ رد کٔرِتھ، بلکہِ یہِ چھُ أکِس مُسلمانس ضروٗری قبوٗل کرُن۔ تِکیٛازِ؟ "وما ينطق عن الهوى ان هو الا وحي يوحى۔" اکھ وحی کٔر اللہ تعالیٰ ہن عطا رسول کریم صلی اللہ علیہ وسلم، کیٛاہ؟ قرآن۔ بیٛاکھ وحی کٔرنس عطا یُس تِہنٛدِ زبٲنۍ درٛاو، یتھ أسۍ ونان چھِ سُنت، یتھ أسۍ ونان چھِ حدیث۔ اور یہِ حدیث، اتھ منٛز چھُنہٕ یہِ مُمکِن، یہِ شُبہے کہِ زانٛہہ تہِ گژھِ اتھ منٛز کُنہِ قٕسمٕچ غلطی رسول کریم صلی اللہ علیہ وسلم۔ صحابہٕ منٛز اوس اکھ صحابی رسول کریم صلی اللہ علیہ وسلم حدیث لیکھان۔ کُس اوس لیکھان؟ ہسا درس دیُت بچپن۔ صحابہٕ منٛز کُس اوس گۄڈٕنیتھ لیکھان حدیث؟ لۄکٹُے اوس، تۄہی اوس۔ ہاں؟ زید بن؟ نہ۔ ہاں، بچہ یاد کٲنٛسہِ؟ صحابہٕ منٛز اوس لۄکُٹ نوجوان صحابی، سُہ اوس رسول کریم صلی اللہ علیہ وسلم حدیث لیکھان۔ کیٛاہ اوسُس ناو؟ ابو ہریرہ۔ نہ۔ ابو ہریرہ اوس یاد اوس زیادٕ۔ لیکھان کُس اوس؟ عبداللہ بن عمرو بن عاص۔ عبداللہ بن عمرو بن عاص اوس لۄکُٹ صحابی۔ أمِس ووٚن صحابو، دوٚپُس، "ژٕ کیٛازِ چھُکھ پرٛٮ۪تھ کینٛہہ چیٖز لیکھان؟" دوٚپُس، "ژٕ چھُکھ پرٛٮ۪تھ کینٛہہ چیٖز لیکھان؟" نبیَس ہیٚکہِ کُنہِ ساتہٕ شرارت تہِ گٔژھِتھ۔ کینٛہہ تہِ نیرِ زبٲنہِ منٛز۔ ژٕ کیٛازِ لیکھان سورُے کینٛہہ؟ یہِ ما لیکھ، یہِ چھُ دیٖن۔ رسول کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ یہِ اطلاع اوس کہِ صحابو چھُ أمِس کوٚرمُت منع، ژٕ کیٛازِ لیکھان؟ گوٚبرا، ژٕ کیٛازِ لیکھان وۄنۍ؟ مےٚ ہسا ووٚن صحابس، ژٕ ما لیکھ یہِ، کیٛازِ رسول کریم ہیٚکہِ کُنہِ ساتہٕ کینٛہہ غلطی، یعنی غضبناک آسان کُنہِ ساتہٕ، شرارت آسہِ، تَمہِ ساتہٕ نیرِ کینٛہہ۔ فرمٲیِس، اکتب، لیکھس۔ قسم ہٲوِتھ ووٚنُس رسول کریم صلی اللہ علیہ وسلم، یِمو دۄیو وُٹھو منٛز نیرِ نہٕ حق بغٲر کٕہٕنۍ چیٖز۔ حق بغٲر نیرِ نہٕ کانٛہہ چیٖز۔ گوٚو اَکٲے ذات چھِ یَتھ کائناتس منٛز، رسول کریم صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن یَتھ کائناتس منٛز بنٲے معصوم۔ أمِس نبیَس بغٲر یُس تہِ یَتھ کائناتس منٛز شخصیت آو، اس سے غلطی ہو سکتی ہے۔ معصوم چھُ کٕہٕنۍ۔ اور وۄنۍ وَنہٕ بہٕ تۄہہِ مثال۔ اسباب اختلاف العلماء، علماءن درمیان اختلافُک اکھ سبب چھُ یہِ کہِ دلیل نہ واتٕنۍ، دلیل نہ واتٕنۍ، یا دلیل نہ سمجھٕنۍ، یا دلیل آسہِ سٲبقہٕ۔ دلیل کیٛاہ مطلب ہے؟ دلیل مطلب گٔے قرآن تہٕ حدیثٕچ آیت، قرآنٕچ آیت یا حدیث، کلام نبی صلی اللہ علیہ وسلم۔ ییٚمہِ اُمتُک ساروی کھۄتہٕ بہتریٖن اِنسان کُس چھُ نبیَس پتہٕ؟ ابو بکر صدیق رضی اللہ تعالیٰ۔ کوٗتاہ نزدیٖک اوس نبی کریم آسان؟ ساروی کھۄتہٕ زیادٕ نزدیٖک اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ نبیَس آسان۔ ییٚمہِ ساتہٕ یہِ خلیفہٕ اوس، أمِس آیہِ اکھ ڈٮ۪تہٕ صٲبہ اکھ۔ کیٛاہ آیہِ؟ ڈٮ۪تہٕ صٲبہ اکھ آیہِ۔ دوٚپنَس، مےٚ حظ گُزریو نیٚچی سُنٛد نیٚچوٗ یا کورِ ہُنٛد نیٚچوٗ۔ دۄشوٕنی صوٗرتَن منٛز چھِ، دۄشوٕنی چھِ آسان یہِ دٮ۪د آسان چھِ وٲرِث۔ اگر کٲنٛسہِ خاتوٗنہِ نیٚچی سُنٛد نیٚچوٗ موٗد، اگر نہٕ أمِس پنٕنۍ موج ٲس موٗجوٗد، یہِ نان یا دادی یا نانی چھِ آسان أمِس وٲرِث۔ سمجھ آز؟ کر آسہِ وٲرِث؟ ییٚلہِ نہٕ أمِس پنٕنۍ موج، مرن وٲلِس اگر نہٕ پنٕنۍ موج آسہِ، تیٚلہِ چھِ ماجہِ ہٕنٛز قٲیِم مقام کۄس بنان؟ دادی یا نانی۔ یِہوٚے آیہِ پنُن کیس ہٮ۪تھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ نِش اور اَتی لٔج عرض کرنہِ کہِ مےٚ دِیِو حظ وراثت، مےٚ کیٛاہ واتہِ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ أمِس وَنان، دَپان، "ما لك في كتاب الله من شيء؟" قرآنس چھُنہٕ وَنان ژےٚ کِہیٖنۍ۔ قرآن یِم آیات چھِنہ، آیتن ما وَنان، یِمن آیتن منٛز وراثت آیہِ بیان کرنہٕ، تَتہِ چھُنہٕ کِہیٖنۍ، نہ، تَتہِ چھُنہٕ دٮ۪دِ ہُنٛد حصہٕ کِہیٖنۍ۔ تَتہِ چھُنہٕ أمۍ سُنٛد حصہٕ کِہیٖنۍ۔ بس ابو بکر صدیق کیٛاہ اوس؟ "ما لك في كتاب الله من شيء؟" قرآنس منٛز چھُ چون کُنہِ جایہِ حصہٕ آمُت۔ "وما علمت لك في سنة رسول الله من شيء۔" کیٛاہ ووٚنُس؟ یہِ کُس چھُ وَنان؟ ابو بکر صدیق۔ "وما علمت"، مےٚ چھَنہٕ پَیی سُنتَس منٛز چھُ یَتھ ژےٚ کانٛہہ حصہٕ میلیومُت۔ یہِ کُس چھُ وَنان؟ سُہ شخص یُس نبیَس پتہٕ ساروی کھۄتہٕ زیادٕ ییٚمہِ اُمتُک افضل تریٖن اِنسان اوس اور خلیفہٕ اوس، مگر وٕچھِو ادب تہِ کیٛاہ چھُ۔ دوٚپنَس، کِتابہِ منٛز، قرآنَس منٛز چھُے نہٕ ژےٚ حصہٕ کُنہِ جایہِ، تہٕ بیٚیہِ چھُنہٕ مےٚ حدیث منٛز تہِ بوٗزمُت زٕہٕنۍ، مےٚ چھُنہٕ علم کِہیٖنۍ۔ "ولكن أسأل عن ذلك۔" ابو بکر ووٚنُس، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ عٲلِم تہٕ مےٚ چھُنہٕ ضوٚرَتھٕے پرٛژھنٕچ کٲنٛسہِ نِش۔ کیٛاہ ووٚنُس ابو بکر صدیقن؟ بہٕ پرٛژھٕ توتہِ صحابہٕ۔ صحابو ؤنِو سا، أمِس چھا کینٛہہ حصہٕ؟ اَتہِ چھُ وۄتھان مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ کُس چھُ وۄتھان؟ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ وۄتھان تھوٚد۔ دَپان چھُس، "حضرت رسول الله صلى الله عليه وسلم أعطاها السدس۔" بہٕ چھُس حٲضِر اوسمُت تَمہِ ساتہٕ، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم أمِس دٮ۪دٕ صٲبَس یا یِژھٕے خاتوٗنہِ کوٗتاہ دیُت؟ 1/6۔ مےٚ کیٛاہ ووٚن؟ یہِ چھِ گژھان کٔمِس قٲیِم مقام؟ یہِ چھِ ماجہِ ہٕنٛز جاے رَٹان۔ ییٚلہِ نہٕ میتَس پَنٕنۍ موج آسہِ، ماجہِ ہٕنٛز حصہٕ چھِ کٔمِس نیران؟ أمۍ سٕنٛدِ نانہِ۔ اگر زٕ نانہِ آسَس، مٲلۍ نانہِ تہِ ٲسٕس، ماجہِ نانہِ تہِ ٲسٕس، دۄشوٕنی تَرِ حصہٕ۔ 1/6 تران دۄشوٕنی منٛز۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یعنی اُمتُک ساروی کھۄتہٕ افضل تریٖن اِنسان، أمِس وَنان، مےٚ چھَنہٕ پَیی، قرآنَس منٛز چھُے نہٕ ژےٚ حصہٕ، مےٚ چھُنہٕ بوٗزمُتٕے حصہٕ، مگر بہٕ پرٛژھے توتہِ صحابہ۔ صحابہ منٛز کُس؟ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ چونکہ اکھ صحابی چھُ وَنان، اہن حظ، مےٚ چھُ بوٗزمُت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ژےٚ چھُے کانٛہہ گواہ؟ ژےٚ چھُے کانٛہہ گواہ؟ اَتہِ ووت بیٛاکھ صحابی، ییٚمِس ناو اوس محمد بن مسلمہ رضی اللہ تعالیٰ عنہ۔ تٔمۍ ووٚن، اہن حظ، بہٕ چھُس گواہ۔ بہٕ دِمہٕ گوٲہی کہِ یہِ مغیرہ بن شعبہ ووٚن، یہِ چھُ پوٚز۔ ژےٚ تہٕ مےٚ خٲطرٕ کیٛاہ اَتہِ درس؟ ییٚمہِ اُمتُک افضل تریٖن اِنسان، أمِس تہِ ٲس نہٕ دٔلیٖل وٲژمٕژ، أمِس اوس بوٗزمُت حدیث۔ ییٚتہِ چھِ أسۍ کٲنٛسہِ بُزرگس وَنان، کٲنٛسہِ بٲیِس وَنان، یا چھِ حدیث واضح، یہِ چھِ حدیث واضح۔ ژٕ کیٛاہ وَنان یورٕ؟ ژٕ چھُکھا بوٚڑ کِنہٕ میون اِمام چھُ بوٚڑ؟ وَنان چھِنہٕ حظ؟ یہِ چھُ المیہ۔ ژٕ وَن یہِ، ژٕ چھُکھا بوٚڑ کِنہٕ میون اِمام چھُ بوٚڑ؟ بہٕ دِمہٕ تۄہہِ ثبوٗت کہِ واریاہ احادیث چھِ تِم یِم نہٕ بڑٮ۪ن بڑٮ۪ن اِمامَن ہٕنٛز۔ اور سب سے بڑا امام اس امت کا کون ہے؟ ابو بکر صدیق، أمِس تہِ ٲس نہٕ پَے کِہیٖنۍ۔ امام شافعی، امام ابو حنیفہ، امام مالک، امام احمد، ان کی تو بات ہی نہیں ہے۔ ییٚتہِ نَس ابو بکر صدیقس کُنہِ حالتُک دلیل پَے ٲس۔ پٔکِو برونٛٹھ کُس، اَمہِ پتہٕ کُس اوس؟ بہٕ دِمہٕ اکھ مثال حض۔ عمر فاروق رضی اللہ تعالیٰ عنہ۔ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ اَکہِ دۄہ پننِس دربارس منٛز بِہِتھ۔ أتی آو اکھ صحابی، ییٚمِس ناو اوس ابو موسیٰ الاشعری۔ ابو موسیٰ، بہٕ پرٛژھٕ سوالس، ابو موسیٰ اشعریَس کیٛاہ اوس اصلی ناو؟ تُہۍ درس گاہس منٛز پران حض، تۄہہِ گژھِ نا پَے آسٕنۍ حض۔ ابو موسیٰ الاشعریَس کیٛاہ اوس اصلی ناو اوس؟ بہٕ وَنہٕ، عبداللہ بن قیس۔ کیٛاہ اوس ناو؟ مشہوٗر چھُ ابو موسیٰ الاشعری۔ یہِ ژاو مجلس منٛز، مجلس نٮ۪برٕ کَنہِ کوٚرُن، موٚنگُن اجازت۔ کیٛاہ موٚنگُن؟ السلام علیکم، السلام علیکم، السلام علیکم، ترٛیٚیہِ لَٹہِ۔ عمر فاروق اوس، تِم ٲسۍ بِزی کَتھ تام منٛز، تِم ٲسۍ آوٕرۍ، أمۍ دیُت أمِس اجازت کِہیٖنۍ۔ وۄنۍ ییٚلہِ تِم تھوڑا یَلہٕ گٔے، أمۍ ووٚن پننٮ۪ن یِمن اَتہِ ساتھین، دوٚپنکھ، "الم اسمع صوت عبداللہ بن قیس؟" ہے، مےٚ ہسا بوٗز عبداللہ بن قیس اوس، سُہ اوس کیٛاہ تام وَنان، سُہ اوس کیٛاہ تام یہِ وَنان حض۔ مےٚ ہسا بوٗز تٔمِس آواز حض، چھِنہ وَنان حض؟ اگر اَسہِ کانٛہہ یی دروازٕ، دَپہِ، "ہے، بہٕ اوسُس فلٲنۍ اِنسانَس سان آو شاید حض۔ سُہ کوٚت گوٚو؟" ائذنوا له، دٔپِس، "یہِ چھا، أسۍ چھِ ژٲنِو سا اَندر حض۔" قیل قد رجع۔ اَتہِ ژھونٛڈُکھ، دوٚپُکھ، سُہ ہسا چھُ درٛامُت حض۔ سُہ چھُ درٛامُت حض۔ أمۍ اوٚن بُلٲیِتھ۔ فرجع ابو موسیٰ ففزع عمر۔ ییٚمہِ ساتہٕ یہِ بُلٲیِتھ اوٚنُس، دوٚپُس، "ژٕ کیٛازِ واپس؟" عمر فاروق دوٚپنَس، "ژٕ کیٛازِ درٛاکھ واپس؟" دوٚپُن، "اَسہِ چھُ یِتھَے پٲٹھۍ رسول کریم، کنا نؤمر، اَسہِ چھُ یِتھَے پٲٹھۍ رسول کریمن حُکُم دیُتمُت کہِ تُہۍ ٲسۍزیو ترٛیٚیہِ لَٹہِ اجازت منٛگان۔ السلام علیکم، السلام علیکم، السلام علیکم۔ اجازت میلہِ تہٕ ٹھیٖک، اجازت میلہِ نہٕ کینٛہہ۔" أسۍ کیٛاہ کران؟ اَسہِ چھُ آسان پوٚژھ ژامُت بیڈروٗمَس منٛز، یہِ پَتہٕ پٮ۪وان۔ اہن، گۄڈٕ بیٚہوان۔ مصرین چھُ اکھ عادت حض، یِم چھِ بیٚہوان کُرسی پٮ۪ٹھ، پَتہٕ چھِ وَنان کُرسی پٮ۪ٹھ بِہِتھ بعد اذنک، چاہے اجازتہٕ سۭتۍ۔ یہِ چھِ آسان کُرسی پٮ۪ٹھ بِہِتھ حض۔ یہِ چھِ پرٛٮ۪تھ کُنہِ قومَس منٛز حض۔ اَسہِ چھُ ییٚتہِ پوٚژھ آسان، کِچنَس منٛز آسان ژامُت تہٕ پَیی چھَنہٕ لَگان۔ یہِ چھُ اِسلامَس مُخٲلِف۔ سُہ ٲسۍ تَن یہِ پَنُن بوے، سُہ ٲسۍ تَن یہِ پَنُن پِتٕر بوے، مۄپتٕر بوے، ماستُر بوے، ہمساے، اجازت چھُنہٕ۔ یِہوٚے طریٖقہٕ ووٚن کٔمۍ؟ ابو موسیٰ الاشعری۔ دوٚپنَس، "کنا نؤمر۔" اَسہِ اوس رسول کریم صلی اللہ علیہ وسلم یِتھَے پٲٹھۍ حُکُم دِوان۔ ہَشو دوٚپنَس، "ابو موسیٰ، اگر نہٕ ژےٚ اَتھ پٮ۪ٹھ کانٛہہ گوٲہی أنِتھ، مسلہٕ کیٛاہ چھُ؟" عمر فاروقس چھَنہٕ پَیی حض۔ یہِ کَس چھِ پَے؟ ابو موسیٰ اشعریَس۔ عمر گوٚو، یہِ گوٚو پریشان، مےٚ کیٛازِ نہٕ پَے؟ أمِس کِتھ پٲٹھۍ پَے؟ أمِس باسیٚو یہِ چھُ وَنان شاید یِتھَے پٲٹھۍ وَنُن، أمِس سان بُلٲیِتھ، نَتہٕ وَلَے کوٚت حض۔ تۄہہِ چھو پَیی عمرٕ سُنٛد حِساب کِتاب کیٛاہ اوس؟ پریشان گوٚو ابو موسیٰ، بہٕ پھَسیوس واپسٕے۔ چھُ پَکان تہٕ اَتہِ چھِ انصارن ہُنٛد اَکھ جماعت بِہِتھ۔ کیٛاہ سا دٔلیٖل؟ ہے، مےٚ ہسا بہٕ ہسا ژایَس عمرس نِش، مےٚ مَنٛگیٛاو اِجازت، أمۍ دیُت نہٕ اِجازت کِہیٖنۍ، بہٕ درٛاس واپس۔ وۄنۍ چھُ دَپان دٔلیٖل، دٔلیٖل حض۔ یہِ سا پریشان کیٛازِ چھُ؟ پَتہٕ سا اَسہِ منٛز ساروی کھۄتہٕ لۄکُٹ کُس چھُ ساروی کھۄتہٕ؟ انصارو ووٚن، اَسہِ منٛز کُس چھُ ساروی کھۄتہٕ لۄکُٹ؟ اَتہِ اوس ابو سعید الخدری۔ کُس اوس؟ ابو سعید الخدری۔ دوٚپُس، "ژٕ سا نیر أمِس تہِ گواہی۔" کُس سوٗزُکھ؟ دوٚپُس، "یہِ کُس مسلہٕ چھُ؟ اَتہِ عمرس چھَنہٕ پَے کینٛہہ، مگر یہِ چھِ سارنٕے اَسہِ پَے۔ وَلہٕ لۄکُٹ چھُ لۄکُٹ صحابی یِمن نِش یہِ۔" آو کُس؟ ابو بکر، آو ابو سعید الخدری رضی اللہ تعالیٰ عنہ۔ اور اَمہِ پَتہٕ چھُ عمر فاروق وَنان، ییٚلہِ ابو سعیدن دِژ نا، لۄکُٹ نوجوان آو، أمۍ تہِ دِژ گوٲہی۔ کٲشِر پٲٹھۍ شُرۍ تہِ دِژ وۄنۍ گوٲہی کٔمِس؟ ابو موسیٰ ہَس، تٔمۍ سٕنٛدِ تاییدَس منٛز۔ دَپان عمر فاروق، "أخفي علي من أمر رسول الله صلى الله عليه۔" یہِ چھا عمرس یہِ حال کہِ رسول کریم صلی اللہ علیہ وسلم یہِ حُکم چھُ مےٚ نِش پوٗشِتھ روٗدمُت؟ ألهاني السبق بالأسواق۔ دَپان، بہٕ چھُس کوٚرمُت غٲفِل کٔمۍ؟ بہٕ اوسُس تَمہِ ساتہٕ آسان بازرَن منٛز پھیران حظ۔ حالانکہِ عمرِ فاروق اوس نہٕ بازر، سُہ اوس نہٕ تیُتھ بِزنِس مین۔ بِزنِس مین أمِس کھۄتہٕ اوس زیادٕ بوٚڑ حظ ابو بکر صدیق، عثمان رضی اللہ عنہ، عبدالرحمان بن عوف، یِم ٲسۍ بٔڑۍ بِزنِس مین۔ عمر اوس نارمل۔ کیٛاہ وَنان؟ ألهاني السبق في الأسواق۔ دَپان، بہٕ چھُس بازرَس منٛز سوداہَن کوٚرمُت کیٛاہ؟ غٲفِل، مےٚ چھِنہٕ پَیی رسوٗلِ کریٖم صلی اللہ علیہ وسلم یِتھ پٲٹھۍ فرموو۔ چانہِ تہٕ میانہِ خٲطرٕ کیٛاہ درس؟ ابو بکر صدیقس تہِ اکھ واقعہ پَیی نہٕ آسان، عمرِ فاروقس تہِ اکھ واقعہ پَیی نہٕ آسان۔ پٔکِو برونٛٹھ، کُس؟ عثمان رضی اللہ تعالیٰ۔ عثمان رضی اللہ تعالیٰ عنہس ٲس نہٕ اکھ مسلہٕ پَیی کہِ ییٚلہِ کٲنٛسہِ خاتوٗنہِ خاندار چھُ مران، أمِس چھِ عدت گُزارٕنۍ تٔتھۍ گرس منٛز ییٚتہِ أمِس پننِس خاندار سٕنٛدِ مرنٕچ خبر آیہِ۔ عثمان رضی اللہ تعالیٰ عنہ چھِ پَیی۔ گوٚو اَتہِ نَس چھِ أسۍ یہِ فقہی مسلہٕ سمجھان، ییٚلہِ کٲنٛسہِ خاتوٗنہِ خاندار مَرِ، ییٚتہِ نہٕ سۄ آسہِ، یَتھ گرس منٛز أمِس خاندار اوس، تٔمِس چھِ عدت گُزارٕنۍ أتی۔ تٔمِس چھُنہٕ کُنہِ تہِ حالتس منٛز نیرُن کینٛہہ۔ ڈاکٹرس ہیٚکہِ گٔژھِتھ، پننہِ وارِ منٛز ہیٚکہِ کٲم کٔرِتھ، اَتھ چھُ اِجازت، مگر راتھ چھَنہٕ گُزارٕنۍ، دعوتن چھُنہٕ گژھُن کِہیٖنۍ، تعزیتس چھُنہٕ گژھُن کِہیٖنۍ، خبرِ چھُنہٕ گژھُن کِہیٖنۍ، یِمن چیٖزن چھُنہٕ اِجازت کِہیٖنۍ۔ یہِ چیٖز ٲس نہٕ پَے أمِس عثمان رضی اللہ تعالیٰ عنہ۔ أمِس ووٚن یہِ حدیث کٔمۍ؟ أکۍ لڑکی، تٔمِس اوس ناو فریعہ بنت مالک۔ وقتہٕ کِس خلیفس ٲس نہٕ پَیی حظ۔ تٔمِس کٔمۍ ووٚن؟ خاتوٗن۔ دوٚپنَس، یہِ ٲس ابو سعید خدری، بہٕ چھُس اوٚتام اوس نا یہِ نوجوان صحابی، ابو سعید خدری ٲس یہِ بیٚنہِ، کۄس؟ فریعہ بنت مالک۔ أمۍ ووٚن أمِس کہِ ییٚمہِ ساتہٕ ہسا مےٚ پنُن خاندار گُزریو، مےٚ ووٚن پنُن رسول کریم صلی اللہ علیہ وسلم فرموو، "امکثي في بيتك"، ژٕ ٹھٔہر ژٕ پننِس گرس منٛز، "حتى يبلغ الكتاب أجله"، یوٚتتھ تام ژےٚ پنُن ٹایم۔ وقتہٕ کِس خلیفس ٲس نہٕ یہِ حدیث پَیی۔ أسۍ کیٛاہ وَنان؟ اختلاف علماء چھُ اکھ سبب یہِ تہِ کہِ کُنہِ ساتہٕ ہیٚکہِ نہٕ دٔلیٖل وٲتِتھ۔ أسۍ کیٛازِ وَنان کہِ مےٚ کیٛازِ کوٚر خلفاہن پٮ۪ٹھ شروٗع؟ یُتھ نہٕ کٲنٛسہِ اِنسانَس یہِ اِشکال روزِ کہِ پَتہٕ چھِنہ أسۍ وۄنۍ یی وَنان حظ۔ أسۍ وَنو کہِ حدیث حظ چھُ برونٛٹھٕے حظ۔ ژٕ پَرکھ بوٚڑ میون اِمام تہِ برونٛٹھ۔ ژےٚ ٲس پَیی نہٕ۔ اَمہِ پَتہٕ کُس چھُ یِوان؟ علی رضی اللہ تعالیٰ، ژوٗرِم خلیفہ۔ علی رضی اللہ تعالیٰ عنہ تہٕ عبداللہ بن عباس رضی اللہ عنہ، زٕ صحابی۔ یِم ٲسۍ دَپان، یِم ٲسۍ فتوا دِوان کہِ اگر کٲنٛسہِ خاتوٗنہِ خاندار گُزرِ، سۄ آسہِ اَمہِ ساتہٕ پریگننٹ۔ کیٛازِ؟ پریگننٹ۔ اگر کٲنٛسہِ خاتوٗنہِ خاندار مَرِ، أمِس کۭژاہ چھِ عدت نارمل حالتس منٛز؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ وۄنۍ اگر یہِ حاملہ ٲس، کیٛاہ ٲس؟ حاملہ ٲس، أمِس ٲس، یۄس پریگننٹ ٲس، اگر أمِس حمل ٹھہرنہٕ پتَے 10 دۄہہِ خاندار گُزریو، تیٚلہِ کۭژاہ چھِ أمِس بنان حظ؟ نہ، ییٖتِس کالس أمِس بچہِ زیٚوِ، ییٖتِس کالس أمِس بچہِ زیٚوِ۔ گوٚو 9 رٮ۪تھ گژھِ یا 8 رٮ۪تھ کم سے کم حظ۔ وۄنۍ اگر أمِس خاندار مرنہٕ پتہٕ 10 دۄہہِ بچہِ زاو حظ، یِم کٔژ دۄہ چھِ؟ نہ چھِ 4 رٮ۪تھ 10 دۄہ روزان تہٕ نہ چھِ روزان ؤری حظ۔ عبداللہ بن عباس تہٕ علی رضی اللہ تعالیٰ عنہ، یِم دۄشوے صحابی ٲسۍ فتوا دِوان کہِ اگر کانٛہہ خاتوٗن پریگننٹ آسہِ، أمِس چھِ گُزارٕنۍ عدت یُس دۄیو پیٖریڈو منٛز ساروی کھۄتہٕ لانگ پیٖریڈ آسہِ۔ یعنی اگر أمِس 10 دۄہہِ بچہِ زاو، یہِ گٔے نہٕ وۄنۍ عدتہٕ منٛز خٲرج کینٛہہ، بلکہِ یہِ تَتھ اگر أمِس 9 رٮ۪تۍ بچہِ زاو، تیٚلہِ چھِ أمِس کۄس حظ؟ أمِس چھِ وٕچھُن ساروی کھۄتہٕ لانگ پیٖریڈ کیٛاہ چھُ۔ یعنی اگر أمِس 10 دۄہہِ بچہِ زاو، بیٛاکھ گٔے 4 رٮ۪تھ 10 دۄہ حظ۔ یہِ کَتھ منٛز گُزارِ؟ تیٚلہِ چھِ أمِس 4 رٮ۪تھ 10 دۄہ برابر کَرٕنۍ حظ۔ اگر أمِس 4 رٮ۪تھ 10 دۄہ گٔے، مگر وُنہِ چھِ یہِ حاملٕے حظ، أمِس زاو، أمِس زاے بچہِ اَمہِ پتہٕ حظ، تیٚلہِ کۭژاہ چھِ عدت؟ تیٚلہِ چھِنہ أمِس زیٹھان عدت حظ۔ عبداللہ بن عباس تہٕ علی رضی اللہ تعالیٰ عنہ ٲسۍ یی وَنان حظ۔ یِمن کیٛاہ آیہِ اکھ خاتوٗن اکھ؟ کیٛاہ آیہِ؟ أمِس اوس ناو سبیعہ الاسلمیہ۔ أمۍ ووٚنُس، ہے، مےٚ ہسا چھُ دیُتمُت رسوٗلِ کریٖم سُنٛد حُکُم کہِ ییٚمہِ ساتہٕ مےٚ خانٛدار گُزریو، پتہٕ زاو مےٚ بچہِ تہٕ بہٕ ہسا کٔرٕس رسوٗلِ کریٖم سُنٛد کیٛاہ؟ آزاد۔ مےٚ ہسا ٲس تِژٕے عدت حظ۔ مےٚ ؤنۍ ژور واقعات۔ ابو بکر صدیق، عمر فاروق، عثمان، علی رضی اللہ عنہ۔ اور علی رضی اللہ عنہ کُس سۭتۍ اوس بیٛاکھ؟ عبداللہ بن عباس۔ پانٛژن صحابین سۭتۍ چھِ پانٛژھ واقعہ گژھان، تِمن چھِنہٕ آسان اتھ منٛز دٔلیٖل پَیی۔ یہِ پَزِ أکِس مُسلمان تہِ یاد تھاوُن کہِ اختلاف اگر علماہن گوٚو، اتھ چھُ پٔتۍ کِنۍ کانٛہہ سبب۔ اختلافس ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کِہیٖنۍ حظ۔ مگر یہِ اختلاف اگر افتراق بنیو، تیٚلہِ چھُ یہِ مذموم۔ یہِ اختلاف گژھِ نہٕ افتراقُک سبب بنُن، یہِ گژھِ نہٕ لڑٲے جھگڑُک سبب بنُن، بلکہِ انسان گژھِ خندٕ پیشٲنی سان یہِ قبوٗل کرُن۔ ییٚمہِ ساتہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز درٛاے، سارنٕے مُسلمانن گوٚو اختلاف، بوٚڑ اختلاف۔ کیٛاہ اختلاف گوٚو؟ اکھ پارٹی آیہِ، دوٚپُکھ، "مےٚ ہسا چھُ درٛامُت ییٚمہِ دُنیا منٛز۔" آیہِ نا؟ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ تلوار رٹان۔ کیٛاہ چھُ رٹان؟ دپان، اگر مےٚ بوٗز کٲنٛسہِ، تٔمۍ ووٚن کہِ محمد صلی اللہ علیہ وسلم، تٔمۍ ہسا کوٚر وفات، بہٕ ژٹس گردن حظ۔ یہِ اوس محبت، برداشی اوس چیٖز۔ کیٛاہ؟ یہِ بوزُن کہِ رسوٗلِ کریٖم درٛاے ییٚمہِ دُنیا منٛز۔ اَتہِ ہٮ۪کو نہٕ ؤنِتھ کہِ صحابن ہٕنٛز یۄس پارٹی اَتہِ نَس مسجد نبویَس منٛز ییٖژ ٲس، کٲنٛسہِ کٔر نہٕ کَتھ حظ۔ آو ابو بکر صدیق رضی اللہ عنہ۔ اَتہِ نَس چھُ اَسہِ یہِ تہِ تران فِکرِ کہِ اَسہِ کُس منہج پَزِ اپناوُن، عام مُسلمانن کُس منہج پَزِ اپناوُن، خاص کر یُس پننِس پانس اہل الحدیث ونہِ، أمِس کُس منہج گژھِ، أمِس کُس طریٖقہٕ گژھِ آسُن اختلافس منٛز، اختلاف دوٗر کرنہٕ خٲطرٕ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، عمر چھُ کران اعلان حظ، أمِس کُن گوٚو نہٕ کِہیٖنۍ حظ، نالس پٮ۪ٹھ ٲسۍ تھپھ یِتھ پٲٹھۍ أسۍ چھِ کران حظ، نہ، بلکہِ ممبرس پٮ۪ٹھ کھٔتۍ۔ کیٛاہ ووٚنُن؟ ألا من كان يعبد الله، ألا من كان يعبد محمدا فإن محمدا قد مات۔ بوٗزِو سا لوٗکو، یُس عبادت اوس کران محمد عربی صلی اللہ علیہ وسلمس، سُہ زٲنِو کہِ تِمو کوٚر ییٚمہِ دُنیا منٛز انتقال۔ ومن كان يعبد الله فإن الله حي لا يموت۔ یُس اللہ تعالیٰ ہس عبادت کرِ، سُہ زٲنِو کہِ اللہ تعالیٰ چھُ حی لا يموت۔ پتہٕ پٔرٕن یِہوٚے آیت، إنك ميت وإنهم ميتون۔ یا رسول اللہ، تُہۍ تہِ چھِو ییٚمہِ دُنیا منٛز نیرن وٲلۍ اور یِمن تہِ چھُ ییٚمہِ دُنیا منٛز نیرُن۔